احمده ونصلي ونسلم على رسول الكريم اما بعد فاعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ولا تقربوا الزنا انه كان فاحشة وساء سبيلا حق تعالى فرمان پنس پاک کلامس اندر اور بدکاری نزدیک مگسیو تِکیٛازِ بدکٲری چھُ بے حیٲیی اِنَّهُ کانَ فاحشَتَ بے شک چھُ یہِ بے حیٲیی وساء سبیلا کۭژاہ بُرٕ وَتھ چھِ یہِ معراجہِ رٲژ اندر وٕچھ رسول نازنیٖن صلی اللہ تعالیٰ علیہ وسلم تِم خاتوٗن یِمن پٮ۪ٹھ سُہ عذاب وٕچھُن یِمن سیٖنَس سۭتۍ وٕچھُن گنٛڈ کٔرِتھ یژھان وٕچھُن زنٛگن گنٛڈ کٔرِتھ اور یِمے وٕچھُن عذابس انٛدر جبریٖل امیٖن علیہ السلامس کوٚرُن عرض اے جبریٖل امیٖن یِم خاتوٗن کم چھِ یِمن کیازِ چھُ یہِ عذاب یِم کیازِ امہِ عذاب سۭتۍ ژھٹ ژھٹ کران فرمو جبریٖل امیٖن علیہ السلامن فرمونس یِم حظ گٔے تِم خاتوٗن یِم بدکٲری ٲسۍ کران پتہٕ یِمن اولاد ٲسۍ زیوان یِم یِمن اولاد ٲسۍ تولُد سپدان یِم حظ ٲسۍ پتہٕ تِمن اولادن ژھٕنان قتل کٔرِتھ مگر بدکٲری منٛز ٲسۍ یِم اوے چھِ اللہ تعالیٰ فرماوان پاک کلامس انٛدر ولا تقربوا الزنا انه كان فاحشة بدکٲری نزدیٖک مہ گٔژھِو تِکیٛازِ یہِ بدکٲری چھِ بے حیٲیی وساء سبیلا کۭژاہ بُرٕ وَتھ چھِ یہِ اور یہِ تہِ کوٚر مُلا حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم اتھ معراجہِ رٲژ اندر تِم لُکھ وٕچھِن تِم مستوٗرات وٕچھن تِمن وٕچھُن سُہ عذاب تِمن مردن تِمن مستوٗراتن وٕچھُن برونٛٹھ کَنۍ ماز اکھ ماز وٕچھُن تِمن برونٛٹھ کَنۍ یُس زن بڑٕ کھیوٚن لایق ماز یۄس زن بڑٕ لُطف چھُ لُطف یی اگرے سُہ ماز کھٮ۪مو مگر بیٛاکھ ماز وٕچھُن تِمن برونٛٹھ کَنۍ یتھ زن بدبوٗ اوس یِوان یُس زن ہوٚتمُت ماز اوس یِم مرد یِم نہٕ ہُہ عمدہ ماز کھٮ۪وان کینٛہہ یتھ خوشبوٗ دار چھُ یُس زن کھیوٚن لایق ماز چھُ یِم نہٕ سُہ کھیوٚن لایق ماز یُس چھُ یِم نہٕ سُہ کھیوٚن لایق ماز کھٮ۪وان کینٛہہ یِم ترٛاوان سُہ أتنسٕے یِم کھٮ۪وان یِہوے پھکلد ماز یِم کھٮ۪وان یِہوے ہوٚتمُت ماز یُس نہٕ کھیوٚن لایق چھُ کینٛہہ یتھ زن پھکھ چھُ یِوان ظٲہر سی بات چھِ یہِ کہِ اگرے گرس انٛدر یتھ جوٗنس منٛز ییٚلہِ أسۍ تھاوان چھِ سیُن اگرے تتھ کیاہ چھِ ونان فرجہِ بغٲر تھاوو أسۍ نٮ۪بر کُن تتھ چھُ تمہِ گرمہِ سۭتۍ سُہ بدبوٗ یِوان پتہٕ چھُنہٕ سُہ ونٛدٕ یِوان کھٮ۪نس کِہیٖنۍ پانے بوٗزِو سُہ ہوٚتمُت ماز چھِ یِم کھٮ۪وان یتھ زن بدبوٗ چھُ یِوان یتھ زن پھکھ چھِ یِوان اور جبریٖل امیٖن کوٚر عرض یِم مرد یِم خاتوٗن یِم کیازِ عمدہ ماز أتی ترٲیِتھ یہِ بدبوٗ دار ماز کھٮ۪وان جبریٖل امیٖن علیہ السلامن کوٚر عرض یِم مرد چھِ تِم یُس زَن یہِ ہوٚتمُت ماز چھِ کھٮ۪وان یِم چھِ تِژھ تِم مرد یِمن زَن پنٛنہِ گرٕ واجنہِ آسہٕ حلحال تِمن سۭتۍ اوسُکھ نِکاح یِم آسہٕ تِمن پنٛنٮ۪ن گرٕ واجنٮ۪ن أتی ترٲیِتھ خبیٖث خاتوٗنن نِش رات گُزاران اوے چھِ یِمن یہِ عذاب یہِ مستوٗرات کیازِ یہِ ہوٚتمُت ماز کھٮ۪وان نَس یِم گٔے تِم مستوٗرات یِمن پنٕنۍ مرد ٲسۍ حلحال تِمن سۭتۍ اوسُکھ نِکاح یِم ٲسۍ تِمن أتی ترٲیِتھ خبیٖث مردن نِش رات گُزاران اِسلیے اللہ تعالیٰ دِیِن اَسہِ توفیٖق یَتھ کَم کٔلیٖل دُنیاہَس اَنٛدر نیک نیک عملہٕ کَرنُک توفیٖق یِم زَن بدکٲری اَنٛدر چھِ تِم کٔرِنۍ یَتھ یِمن حدیث شریٖفن نِش عبرت حٲصِل تِم کٔرِنۍ قۄرانہِ پاک چٮ۪ن آیتن نِش یِمن زَن ییٚتٮ۪ن زَن منح کوٚر پروردِگاری عالمیٖنن لا تقربوا الزنا زِناہَس کٔرِو مہ گٔژھِو اِنَّهُ کانَ فاحشة بے شک یہِ چھُ بے حیٲیی وساء سبیلا کۭژاہ بُرٕ وَتھ چھِ یہِ اللہ تعالیٰ دِیِن توفیٖق قۄرانہِ مجیٖدَس پٮ۪ٹھ عمل کَرنُک نبی رحمت سٕنٛدِس طٔریٖقَس پٮ۪ٹھ عمل کَرنُک وصلی اللہ تعالیٰ علیٰ خیرِ خلقِہِ محمدٍ وعلیٰ آلِہِ وصحابِہِ اجمعیٖن آمیٖن